ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ سٲری بچہٕ آسَن ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ سٔتمہِ جمٲژ ہٕنٛدٮ۪ن بچن باپتھ کٲشُر۔ گوٚبریو، تُہۍ کھوٗلِو أزیُک سبق۔ یُس سون أزیُک سبق چھُ، سُہ چھُ ٹیلی وِجن، یعنی کہِ ٹیلی وِجنَس مُتعلِق پوٚرمُت چھُ اَسہِ گوٚبریو۔ تہٕ گوٚبریو، آز یُس اَسہِ اَمیُک لاسٹُک سبق چھُ پَرُن، سُہ چھُ صفہٕ نمبر، کٔڑِو تُہۍ گوٚبریو، 58، صفہٕ نمبر 58۔ تہٕ لاسٹُک یُس اَتھ پیراگرٛاف چھُ گوٚبریو، یِہوٚے چھُ اَسہِ آز پَرُن۔ تھٲیِو کَن تہٕ بیٚیہِ تھٲیِو کِتابہِ کُن نظر تہٕ پٔرِو۔ وُنہِ چھِ رنگیٖن ٹیلی وِجن سیٹ عام گٔمٕتۍ۔ ٹیلی وِجن چھُ یہِ دوٚپ زِ تہِ زِندگی ہُنٛد حصہٕ بنیومُت۔ اَمہِ کہِ ذٔریعہٕ چھِ تعلیٖم، ساینس، صحت، ادب، موسیقی تہٕ گِنٛدنَس اَسنَس مُتعلِق فٲیدٕ دِنہٕ وٲلۍ پروگرام لوٗکَن تام واتان۔ ٹیلی وِجن چھُ منورنجنُک اکھ خۄشوُن تہٕ اثر دار وسیلہٕ۔ لُکھ چھِ ڈرامہ، فلمہٕ، کھیلہٕ تہٕ گٮ۪وُن گِنٛدُن وُچھان تہٕ بوزان۔ دُنیاہَس منٛز کُنہِ تہِ جایہِ سپدن وٲلۍ واقعہٕ چھِ گرِ بِہِتھ وُچھِتھ تہٕ بوٗزِتھ ہٮ۪کان۔ اکھ کتھ تہِ چھِ ضروٗری زِ ژٮ۪تس تھاوٕنۍ زِ تِم پروگرام گژھن وُچھِنۍ تہٕ بوزٕنۍ یِم فٲیدٕ واتناون وٲلۍ آسن۔ اخلاق تہٕ عادات خراب کرن وٲلۍ پروگرام گژھن نہٕ ہرگز تہِ وُچھِنۍ۔ بے حیٲیی، لوٗٹ مار، بے ایٖمٲنی، ٹھٔگِل، لڑٲے تہٕ جھگڑٕ تہٕ زِٹھٮ۪ن بُتھِ پھیُر گژھُن ہیٚچھناون وٲلۍ ڈرامہ، تماشہٕ تہٕ فلمہٕ بیترِ وُچھنہٕ نِش گژھِ گوٚبرو پوٚت ہیوٚن۔ تہٕ گوٚبرو، یُس یہِ سبق چھُ، یہِ چھُ لیوٗکھمُت انیس رحمانن۔ تہٕ نیب چھُ گوٚبرو یہِ دوٚیِم۔ تھٲیِو تُہۍ نظر۔ وُنہِ چھِ رنگیٖن ٹیلی وِجن سیٹ عام گٔمٕتۍ۔ گوٚبرو، آز چھِ دَپان پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ گَرَس منٛز کٕم ٹی وی سیٹ؟ رنگیٖن۔ ٹیلی وِجن چھُ یہِ دٔپۍ زِ تہِ زِندگی ہُنٛد حصہٕ بنیومُت۔ گوٚبرو، آز چھُ یُس یہِ ٹی وی چھُ گوٚبرو، یہِ چھُ سانہِ زِندگی ہُنٛد اَکھ حصہٕ بنیومُت۔ اَمہِ کہِ ذٔریعہٕ چھِ تعلیٖم، ساینس، صحت، ادب، موسیقی تہٕ گِنٛدنَس اَسنَس مُتعلِق واریاہ فٲیدٕ دِنہٕ وٲلۍ پروگرام لوٗکَن تام واتان۔ دَپان گوٚبرو، اَمہِ کہِ ذٔریعہٕ ہسا چھِ اَسہِ ساینسی تعلیٖم ٲسِن، ساینسَس، صحتَس مُتعلِق ٲسِن، موسیقی ٲسِن یا گِنٛدنَس اَسنَس مُتعلِق ٲسِن، گوٚبرو، کینٛہہ تِم پروگرام یِم اَسہِ فٲیدٕ چھِ دِوان۔ ٹیلی وِجن چھُ منورنجنُک اکھ خۄشوُن تہٕ اثر دار وسیلہٕ۔ دَپان گوٚبرو، یُس یہِ ٹی وی چھُ، دَپان یہِ ہسا چھُ، مان ژٕ، خۄش روزنہٕ خٲطرٕ اکھ اثر دار گوٚبرو وسیلہٕ۔ لُکھ چھِ ڈرامہ، فلمہٕ، کھیلہٕ تہٕ گٮ۪وُن گِنٛدُن وُچھان تہٕ بوزان۔ دُنیاہَس منٛز کُنہِ تہِ جایہِ سپدن وٲلۍ واقعہٕ چھِ گرِ بِہِتھ وُچھِتھ تہٕ بوٗزِتھ ہٮ۪کان۔ گوٚبرو، دَپان یِم اَتھ ٹی وی یَس پٮ۪ٹھ چھِ أسۍ وُچھان ڈرامہ تہِ، فلمہٕ تہِ، گِنٛدُن تہِ، اَسُن تہِ، بوزُن۔ دُنیا کِس کُنہِ تہِ جایہِ اگر کینٛہہ تہِ واقعہ گوٚبرو سپدِ، سُہ چھِ أسۍ گرِ بِہِتھ ہٮ۪کان وُچھِتھ تہِ تہٕ بوٗزِتھ تہِ۔ اَکھ کَتھ چھِ ضروٗری ژٮ۪تَس تھاوٕنۍ زِ تِم پروگرام گژھن وُچھِنۍ تہٕ بوزٕنۍ یِم فٲیدٕ واتناوَن وٲلۍ آسَن۔ گوٚبرو، دَپان، مگر اَکھ کَتھ ہسا گژھِ تھاوٕنۍ ژٮ۪تَس، یعنی کہِ اَکھ کَتھ گژھِ یاد تھاوٕنۍ، تِمَے پروگرام گژھن وُچھِنۍ، ییٚمہِ سۭتۍ گوٚبرو تۄہہِ فٲیدٕ واتہِ۔ اخلاق تہٕ عادات خراب کرن وٲلۍ پروگرام گژھن نہٕ ہرگز تہِ وُچھِنۍ۔ تِم پروگرام یِمن منٛز اخلاق تہٕ عادات خراب گژھن، گوٚبرو، تِم پروگرام گژھن وُچھِنۍ کینٛہہ۔ بے حیٲیی، لوٗٹ مار، بے ایٖمٲنی، ٹھٔگِل، لڑٲے، جھگڑٕ تہٕ زِٹھۍ بُتھٮ۪ن پھِرۍ گژھن ہیٚچھناوٕنۍ وٲلۍ ڈرامہ، تماشہٕ تہٕ فلم بیترِ وُچھنہٕ نِش گژھِ پوٚت ہیوٚن۔ دَپان گوٚبرو، تِم یہِ پروگرام یِم ٹی وی یَس پٮ۪ٹھ آسَن، مگر یِمَن منٛز بے حیٲیی آسہِ ہٲیِتھ، یا لوٗٹ مار آسہِ یِوان، یا بے ایٖمٲنی، یا ٹھٔگِل، یا لڑٲے، یا جھگڑٕ، یا گوٚبرو زِٹھٮ۪ن یَتھ منٛز بُتھ پھیُر گژھُن چھُ ہاو، گوٚبرو، تِم تماشہٕ یا تِم فلمہِ، تِم پروگرام گژھن گوٚبرو وُچھِنۍ کِہیٖنۍ۔ مےٚ ووٚنمو تۄہہِ، یہِ چھُ لیوٗکھمُت، أمِس اوس ناو انیس رحمان، نیب چھُ أمۍ سُنٛد دوٚیِم۔ مَشق گوٚبرو، یعنی کہِ لفظ تہٕ معنی، گوٚو یِمن أسۍ الفاظ معنی چھِ وَنان۔ ٹیلی وِجن سیٹ، دَپان ٹیلی وِجن سیٹ کیٛاہ گوٚو؟ ٹیلی وِجن سیٹ سُہ ڈَبہٕ ییٚمہِ کِس سکریٖنَس پٮ۪ٹھ أسۍ پروگرام وُچھان چھِ، وُچھان تہٕ بوزان چھِ۔ گوٚبرو، دَپان ٹی وی گوٚو سُہ یَتھ پٮ۪ٹھ أسۍ کینٛہہ پروگرام وُچھِتھ تہِ چھِ ہٮ۪کان تہٕ بوٗزِتھ تہِ۔ کیمرہ، کیمرہ گوٚو گوٚبرو کیمرہ، ییٚمہِ سۭتۍ أسۍ تصویٖر تُلو، فوٹو تُلو۔ سٹوڈیو، سٹوڈیو گوٚو گوٚبرو ییٚتہِ پٮ۪ٹھ پروگرام بناونہٕ یی یا نشر یی کرنہٕ۔ پروگرام بناونٕچ جاے۔ ایریل گوٚو گوٚبرو اینٹینا، یَتھ أسۍ وَنان چھِ ایریل۔ ریلے سٹیشن گوٚو گوٚبرو ییٚتہِ پٮ۪ٹھ یہِ نشر آسہِ گژھان پروگرام۔ پوٚت ہیوٚن گوٚو گوٚبرو کانٛہہ کٲم کرنہٕ نِش پتھ روزُن، ترٛٲوِتھ ژھٮ۪نُن۔ وۄنۍ گوٚبرو کُنہِ کٲم، اگر کانٛہہ غلط کٲم، تَمہِ نِش اَسہِ یِوان پوٚت، تہٕ یہِ گوٚو گوٚبرو پوٚت ہیوٚن گوٚو تٔتھۍ، یعنی کہِ پتھ ہٹُن تَمہِ نِش۔ تصویٖر ٹیوٗب، تصویٖر ٹیوٗب گوٚو گوٚبرو پِکچر ٹیوٗب۔ کانٛہہ ترٛوٚل یا اَڑٕ ترٛوٚل چیٖز تھاونُک نوٗر۔ تصویٖر ٹیوٗب چھِ تصویٖر ٹُکرٕ ٹُکرٕ جوٗرِتھ پوٗرٕ تصویٖر بَناوان۔ گوٚبرو تصویٖر ٹیوٗب، مےٚ ووٚنمو تۄہہِ اوترٕ، ییٚمہِ ساتہٕ نشر ہُہ چھُ گژھان پروگرام، پَتہٕ چھِ یِم گژھان ٹُکرٕ ٹُکرٕ تِم پِکچر، تِم تصویٖر۔ مگر یُس یہِ تصویٖر ٹیوٗب چھُنہ گوٚبرو أنٛدرٕ کَنۍ پِکچر ٹیوٗب، تہٕ یہِ کیٛاہ چھُ کران گوٚبرو؟ یہِ چھُ یِم تمام بیٚیہِ جوڑِتھ کران یا جوڑان، تہٕ پَتہٕ چھُ سون پروگرام کران نشر۔ تہٕ آز گوٚو گوٚبرو یُتُے، تہٕ صُبحَس پَکو أسۍ ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خۄدا حافظ۔ مگر گوٚبرو اَکھ چیٖز تھٲیزیو یاد، یِم تۄہہِ یَتھ سوال چھِ یِوان، تہٕ اَتھ دِمہٕ تۄہہِ باضٲبطہٕ بہٕ ایساینمٮ۪نٛٹ گَرٕ گَرٕ واتنٲیِتھ۔ تہٕ بِہِو خۄدایَس حوالہٕ، خۄدا حافظ۔